کھسہِ کھسہِ نٲگیے، کھسہِ کھسہِ نٲگیے۔ نٲگنے۔ نٲگنے، مےٚ چھُنہٕ تگان وننُے۔ کھسہِ کھسہِ نٲگنے۔ السلام علیکم ورحمۃ اللہ۔ آز چھُ 19 دسمبر 2022۔ ییٚمے ؤری کِس اکتوبر رٮ۪تس منٛز گٔیاو اکھ ویڈیو بڑٕ وائرل، یتھ منٛز اکھ بُزرگ شخصا أکِس ناگس مُتعلق کتھ اوس کران، یُس ناگ ہلسی دارا کپرن تتھ ایریاہس منٛز چھُ، تہٕ أسۍ چھِ وٕنکیٚس أتھۍ ناگس آس پاس وٲتمٕتۍ۔ اسہِ پیوٚو بڑٕ کرٛیوٗٹھ سفر طے کرُن تہٕ اتھ ناگس نِش واتُن۔ تہٕ برابر وٲتۍ أسۍ وٕنکیٚس اتھ ناگس نِش۔ یہِ چھُ اتھ اینٹرنس۔ تہٕ لُکو کیٛاہ ووٚنہو تۄہہِ اتھ ناگس مُتعلق، یا یِمو تہِ وُنِس تانٮ۪تھ ویڈیو بنٲے؟ سون غرض غایت چھُنہٕ یہِ کینٛہہ زِ کٲنٛسہِ ہٕنٛزِ پژھِ ٹھیس انٕنۍ، مگر ہنا آسو پنٕنۍ عقل تہِ استعمال کران۔ ییٚمہِ ساتہٕ اَسہِ ریسرچ کوٚر یتھ کھسہِ کھسہِ نٲگنی ناگس مُتعلق، یا یتھ بٹہٕ نٲگِنۍ ونان چھِ، اتھ مُتعلق درٛاو یی زِ یُس سورُے یہِ ایریا چھُ، یہِ ہسا چھُ لائم سٹونن ہُنٛد بنیومُت۔ اتھ چھِ اکہِ اندٕ سٲندرن پکان، بیٚکہِ اندٕ چھُ اتھ بیٛاکھ نالہٕ پکان، تہٕ یُس یہِ پوٗرٕ علاقہٕ چھُ، یہِ چھُ کراسٹ علاقہٕ، یعنی کہِ لائم سٹونن ہُنٛد بنیومُت علاقہٕ۔ لائم سٹون یی تۄہہِ کٲشِر پٲٹھۍ یِتھ کٔنۍ سمجھ، یہِ چھےٚ سۄ کٔنۍ آسان یتھ اللہ تعالیٰ ہن یہِ صفت چھُ تھوٚومُت، ییٚمہِ ساتہٕ اتھ پٮ۪ٹھ آب چھُ گژھان، آب چھُ ہٮ۪کان اتھ کنہِ جاے بنٲوِتھ، تہٕ یہِ آب چھُ پتہٕ امہِ کنہِ مٔنٛزۍ ہٮ۪کان وٲتِتھ بیٚکِس علاقس منٛز، پتہٕ نیران تتہِ ناگ بٔنِتھ۔ تہٕ یہِ پوٗرٕ علاقہٕ چھُ یِموٕے لائم سٹونن ہُنٛد بنیومُت۔ تہٕ تۄہہِ آسہِ وٕچھمُت، یُہُس مٔنٛز رٮ۪تہٕ کٲلِس منٛز تہِ گٔیہِ نالے برٛنٛگی اچانک دَس تہٕ ؤسِتھ گٔے سۄ، تہٕ تَتیُک آب اوس غٲبٕے گژھان، یَتھ سِنک ہول ناو ووٚنُکھ۔ تہٕ تَتھ پٮ۪ٹھ تہِ ووٚن واریاہو کینٛہہ لُکو، مگر ساینس ووٚن تَتہِ تہِ یی زِ لائم سٹون کہِ وجہ سۭتۍ ہسا گوٚو یہِ دٔریاو اچانک ؤسِتھ۔ تہٕ یِتھَے پٲٹھۍ چھُ یہِ نٲگِنۍ، تہٕ یُس یِمن پہاڑن پٮ۪ٹھ یہِ شیٖن چھُ یا رُدٕ آب چھُ، سُہ چھُ یِمنٕے کنیو مٔنٛزۍ وسان تہٕ پتہٕ چھُ مُختٔلِف جاین اننت ناگ کِس علاقس منٛز نیران یِم ناگ۔ تہٕ تتھ چھِ ونٲنی اننت ناگ، یعنی بے شُمار چشمن ہُنٛد علاقہٕ۔ تہٕ یِتھے پٲٹھۍ چھُ یہِ نٲگِنۍ ناگ، یتھ مُتعلق بڑٕ ہایپ آیہِ دِنہٕ سوشل میڈیا کٮ۪ن مُختٔلِف ویڈیوَن منٛز۔ گۄڈٕ گوٚو یہِ ویڈیو 2018 منٛز وائرل، تہٕ تمہِ پتہٕ گوٚو حالٕے اکتوبر رٮ۪تس منٛز۔ وۄنۍ چھُ مسلہٕ، یہِ کیازِ چھُ منٛزے کھسان تہٕ منٛزے وسان؟ سمندرس یِتھ کٔنٮ۪تھ لہر کھسان چھِ اکہِ پرٹِکیولر ٹایمہٕ پتہٕ ہیوٚر کُن بٔٹھِس کُن، تِتھے کٔنٮ۪تھ چھُ یتھ بٹہٕ نٲگنہِ تہِ آب کھسان مُختٔلِف نالن ہُنٛد۔ تہٕ امیُک یہِ وقت کھسنُک تہٕ وسنُک چھُ مُتعین کران زِ زیرِ زٔمیٖن کوتاہ آب چھُ۔ آز چھُ چوٗنٛکہِ ہرُد، دسمبر رٮ۪تس منٛز چھُ آسان کٔشیٖرِ اندر زیرِ زٔمیٖن آب، یعنی کہِ گراؤنڈ واٹر، تمِچ لیول چھِ آسان کمٕے۔ امے موٗجوٗب چھُ یتھ بٹہٕ نٲگنہِ تہِ آب آز نہ کھسوُن آسان۔ رٮ۪تہٕ کالس منٛز ییٚمہِ ساتہٕ أسۍ بہارٕچ کتھ کرو، یتھ چھُ آب کھسنٕکۍ زیادٕ چانسز آسان تہٕ بیٚیہِ جلدی جلدی آسان، تِکیازِ یہِ پوٗرٕ علاقہٕ چھُ آسان زیرِ زٔمیٖن آبہٕ سۭتۍ بٔرِتھ۔ تہٕ آز چھُ چوٗنٛکہِ ہرُد چلان تہٕ امے موٗجوٗب چھُنہٕ آب وٕنکیٚس ظٲہِر گژھان۔ یہِ اوس محض اکھ فیکٹ چیک ویڈیو۔ دسمبر کِس رٮ۪تس منٛز آے أسۍ یور، تہِ گٔے گٲنٛٹہٕ زٕ ترٛےٚ ییٚتہِ، ییٚتہِ کھوٚت نہٕ آب کینٛہہ۔ لوکل بچہِ زٕ ترٛےٚ تہِ، تَلہٕ سا ییٚتہِ، جِگر میون، تَلہٕ سا کیٛاہ چھُس وَنُن؟ کھسہِ کھسہِ نٲگیے۔ کھسہِ کھسہِ نٲگیے۔ کھسہِ کھسہِ نٲگیے۔ کھسہِ کھسہِ نٲگیے۔ زورٕ زورٕ۔ کھس کھس ناگیے، کھس کھس ناگیے، کھس کھس ناگیے۔ تہٕ یتھ چھےٚ نمی وٕنکیٚس، یعنی کہِ دۄہ کھنٛڈ آسہِ اتھ گوٚمُت آب کھٔتمٕتِس، تہٕ بیٚیہِ گژھن کینٛہہ گٲنٛٹہٕ یوٚتانۍ اتھ جمع گژھِ تہٕ تیُتھُے نیرِ سُہ ہن تہِ۔ چاہے أسۍ ونو یہِ، چاہے أسۍ ونو نہٕ یہِ کینٛہہ۔ تہٕ یہِ چھِ ییٚتٮ۪ن لوکلن تہِ پاے، تہٕ اسہِ برونٛہہ تہِ ٲسۍ کینٛہہ نفر جورا، تِمو تہِ راورو اکھ ڈۄڈ گٲنٛٹہٕ ییٚتٮ۪تھ یہِ ونان ونان۔ مگر یُس اتھ پتہٕ بُنیٲدی ساینس چھُ، تہِ ووٚنوُ اسہِ تۄہہِ۔ اسہِ چھِ وۄمید زِ تۄہہِ آسہِ کتھ ژٮ۪تس پیٚمٕژ زِ بُنیٲدی دٔلیٖل کیٛاہ چھےٚ یِتھٮ۪ن ہِوٮ۪ن ناگن، یِمن منٛز آب پانے ظٲہِر تہٕ پانے غٲب چھُ گژھان۔ یہِ ویڈیو تۄہہِ تام واتناونُک غرض و غایت اوس یِہوٚے زِ أسۍ تھاوو نہٕ أچھن پٮ۪ٹھ پٔٹ کینٛہہ۔ بِلا شک تہٕ بِلا شُبہ چھِ سٲنۍ یہِ وادی سِرن ہٕنٛز وادی۔ ییٚتہِ چھِ جایہِ جایہِ مُختٔلِف سِر، مگر کینٛہہ سِر چھِ یِتھۍ ییٚتٮ۪تھ أسۍ عقل لاگو، اَسہِ تَرِ پانے فِکرِ زِ نسا اَتٕتۍ چھِ أسۍ سِرس پٮ۪ٹھ پردٕ تھاونٕچ کوٗشِش کران۔ یہِ نسا چھَنہٕ سۄ کَتھ کِہیٖنۍ تہِ۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون یہِ أزیُک ویڈیو پسنٛد آمُت۔ یہِ زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، اتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ تہٕ سٲنۍ باقٕے ویڈیو وٕچھنہٕ باپتھ ہیٚکِو تُہۍ سانہِ یوٗٹیوٗب چینل مِسٹر کٲشرِس پٮ۪ٹھ گٔژھِتھ تَتہِ سٲنۍ باقٕے ویٖڈیو وٕچھِتھ۔ اَسہِ چھُ اَکہِ ناگٕچ ذِکِر کٔرمٕژ، یَتھ شفا ناگ چھِ وَنان، ییٚمہِ پٮ۪ٹھٕ سُہ آب چھُ نیران یُس ژَمہِ ہِنٛزَن بٮ۪مارٮ۪ن علاج چھُ۔ تہٕ یہِ تہِ چھُ ساینَسٕے وَنان، اَدَے ہوو اَسہِ تۄہہِ سُہ ناگ۔ سُہ ویٖڈیو چھُ ییٚکیٛاہ ییٚتٮ۪تھ پٕلے لِسٹَس منٛز، سُہ کٔرۍزیو چیک۔ تہٕ أزکِس ویٖڈیوَس منٛز گوٚو بَس یُتُے۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔